دین باپتھ گر لُٹاوون، ما مشیزا اُمتس۔ دین باپتھ گر لُٹاوون، ما مشیزا اُمتس۔ خوٗنہٕ سۭتۍ کربلا حسین، اللہ خوٗنہٕ سۭتۍ کربلا نہلاوون، ما مشیزا اُمتس۔ ییٚلہِ یزیدو تیٖر لویو، سیٖنہٕ وویو شوقہٕ سان۔ یہِ تیٖر لویُکھ حلقہٕ مبارکس علی اصغر رضی اللہ تعالیٰ عنہ۔ تۄہہِ چھا بوٗزمُت ساروٕے؟ لیکن ایک اور بات آج سن لیجئے، علی اصغرس اوس اصلی ناو عبداللہ۔ کیٛاہ اوس ناو؟ ؤنِو سٲری بڑِ۔ اوے دوٚپ مےٚ تھوڑا روٗزِو بیدار، کینٛہہ کتھ ونہٕ بہٕ، یِمن کُن چھُ ضروٗری توجہ تھاوُن۔ علی اصغرس اوس اصلی ناو عبداللہ۔ اور یِم زن متاخرین آیہِ نا، کینٛہہ بعد میں، پتہٕ لیچھ تِمو کینٛہہ خطبات وغیرہ، یِمن منٛز تِمو درج کوٚر، یُس زن غیر معتبر چھُ، کہ امام عالی مقام امام حسین رضی اللہ تعالیٰ عنہ تُل پنُن فرزند ارجمند عبداللہ، یُس ونان ٲسۍ علی اصغر رضی اللہ تعالیٰ عنہ۔ یہِ حض نیوٗ یِمو یزیدین نِش، دوٚپنکھ، اگر تُہۍ ییٚمِس اکھ تریشہِ دام دِیِو، قیامت کہِ دۄہ دِمہو بہٕ نانہٕ جان سٕنٛدِس دربارس منٛز شفاعتُک وعدٕ۔ تی چھا بوٗزمُت تۄہہِ؟ ؤنِو سٲری بڑِ۔ لیکن اگر امام حسین، امام عالی مقام رضی اللہ تعالیٰ عنہ۔